السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس یہِ نوجوان بوے چھُ سکریٖنَس پٮ۪ٹھ وٕچھان، أمِس اوس ناو فیضان۔ یِمَن گوٚو دۄن بایَن ایٚکسِڈنٹ تہٕ اَکھ بوے گوٚو جُدا، یہِ گوٚو یہِ دُنیا ترٛٲیِتھ۔ اللہ تعالیٰ دِیٖنَس مٲلِس ماجہِ صبر، بیٚیہِ کٔرِنَس جنت الفردوس عطا۔ یُس بوے ہسپتالَس منٛز چھُ زیرِ علاج، تٔمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعا۔ اللہ تعالیٰ کٔرِنَس جلد صحت یاب۔ تہٕ ییٚمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو دُعایہِ مغفرت۔ یہِ دَگ زانہِ وٕنکٮ۪س أمۍ سُنٛد مول موج۔ ییٚمِس زٕ گبر درٛاے یورٕ وارٕ وَتہِ، مگر دۄیو منٛز آو نہٕ اَکھ تہِ پھیٖرِتھ۔ یہِ جوان نیٚچوٗ سُنٛد مَرُن چھُ مٲلِس ماجہِ کمرَس ڈۄچھر ژانان۔ یہِ چھُ مٲلِس ماجہِ چشمَن ہُنٛد گاش نِوان۔ کُنُے گوم موج لٔجیو، بہٕ ما چانہِ دادِ مرے پوٚترو۔ مےٚ چھے نا چٲنی دگ دردلو۔ کمہِ لولہٕ رچھامکھ مُدرو۔ چانہِ امار روزٕ درم دردلو۔ مےٚ اوسا یِہوٚے دۄہ وٕچھُن پُترو؟ نسا یہِ موج کوٚت گژھِ پُترو؟ یِم چھِ وٮ۪داکھ أمِس ماجہِ۔ یِمے وٮ۪داکھ چھَنہ سۄ پوٚتُر موج دِوان، یۄس جوان نیران۔ نسا میٲنِس لسنس بلاے۔ پوٚترو ژےٚ تھاوِ داغ مےٚ جگرس، ارمان تھاوِ رووُم قرار۔ پوٚترو ژےٚ تھاوِ داغ مےٚ جگرس، ارمان تھاوِ رووُم قرار۔ ولہٕ ہے بہٕ کفنا، ولہٕ ہے بہٕ کفنا، دِمہٕ ہے سار، بۄچھِ ژٔجِن قبرن کریو مزار، گوٚمُت بے تاب نالہٕ ژھٹان، اوٚش ہاران لولہٕ گوٚبرو۔ ونتم سُہ مول کِتھ پٲٹھۍ زرِ، یس مرِ پترو ژےٚ ہیوٗ نوجوان۔ ونتم سُہ مول کِتھ پٲٹھۍ زرِ، یس مرِ پترو ژےٚ ہیوٗ نوجوان۔ مرگن مےٚ پترو، مرگن مےٚ پترو، پھُٹرم مےٚ تھر، پیٖری اندر ژےٚ گوہم جُدا، گوٚمُت بے تاب نالہٕ ژھٹان، اوٚش ہاران۔